السلام علیکم ٹاٹھو بچو یہ چھ کشر کتاب پانچ میں جمع باپت امید چھ زی اللہ سندی یسن سیت اسی تو سری ٹھیک ٹاٹھو بچو حالات چھ واریہ خراب ایم سیت اس کرن اندر بیٹھ میں چھ سو چھ یہ کہ وبائی بیمار چھ چلان ات مش پنی صحت خیال تھاون پنن گھر کن مالس ماج ہند بنن بائن ہند خیال تھاون تاکہ اس روزو صحت مند اس روزو ام وبا بیمار نش دور ات مجھے زیادہ ضروری کہ اگر نیبر نیرو بلا ضرورت نیرو گڈ نیبرے کی ون اگر اس نیرو تے ماسک استعمال کرن اور واپس ال گھر ایمو تو بازر نیرن سے سے چھ تھاون ایت خیال یا پرس گسو ماجی چا گسن ہینڈ شیک شن کرن کی اخر کس نزدیک شن بیون کم سے کم 6 فٹ سے دور بیون 4 فٹ 5 فٹ چھو یوتا دور روزن ماسک استعمال کرن واپس ان بروٹھے چھ ال گھر اتو ات پرن چھ صابن سے پٹراون یا سینیٹائزر استعمال کرن امید چھ تو یشو ایمن چیز ہند باضابط عملاواں یم چیز چھ تو باضابط پنی زندگی من عملاواں تو اس پکان بروٹھ کرن اس پور پتم لٹ تہ اخ نظم اخ آز پرو اس ماحول اس متعلق کہ یہ ماحول یل ٹھیک روز اس تہ روزو ٹھیک تو اس پکو پنس سبقس پہ پانچمی جماعت باپت کشر کتاب تو اس کڑو سبق نمبر ژوہ پیج نمبر ژوہ سبق ماحول ٹاٹو بچو اس تھو پن دھیان پنن کتابن کن تو اس روزو ٹھیک یم سات اس پن ماحول پن اند پوک یہ سوری صاف شفاف تھو تو سون ات پٹ اس بہرحال پنہ پانس صبح بت چلان پہ سران تران مل اگر کھس تاکہ اس روزو ٹھیک اتھے پہ ماحول تہ ٹھیک تھاون تاکہ امہ سی روزن ساری یم دنیا مز جانور زو زوز ہم روزن ٹھیک بچو ٹاٹو بچو یہ ماحول یہ پیج نمبر ژوہ پہ پانچمی جماعت ہند کوشر یہ گئی بترز یہ گو اند پوک ماحول زو زوز گاس کھاو ماز کھاو کھین ہانکل توازن تبہی ٹاٹو بچو بترز تہ پی زمینس ونان زمین اس اند پوک گو پن دچن کھوور پتہ بروٹ ہیر بن یہ سوری ماحول یت مز روزان یعنی پن سون سراؤنڈنگس زو زوز گئی تم یت اس سان زندہ آس بڑھن تہ ہاں پنہ آئی پکن تہ بڑان تہ مٹان تہ وٹان تہ گاس کھاو گئی گاس کھیوان ماز کھاو یہ ماز تہ کھیوان کھین ہانکل گئی کھینک اس سسٹم پکان کت پہ پکان بروٹ ہاں توازن گو توازن گو برقرار تھاون تبہی گو خدا ما یت بربادی گھس خدا کرنے حفاظت سانہ یت بت رز پہ بے شمار زو زوز روزان یمن سارنے زو زوزن ہند زند روزن چھ تیلی ممکن یل بت رز پہ صاف ہوا صاف آب تو صاف اند پوک آس ہوا آب تو اند پک زو زوز سون ماحول بناوان زو زوز اخ اکس پہ دار مدار تھاوان اس چوٹ بت ٹھول ماچ دود تھن ماز ژامن میو ماش بیترے کھیوان اما یم ساری چیز کت چھ یوان ہنا سوچو یم ساری چیز چھا اس اند پک کُلۍ جاناوار تہٕ جاناوار دِوان یعنی آکسیجن گلکوز آفتابُک گاش کاربن ڈاے آکسایڈ یہِ چھُ ہٲیِتھ یتھ کُلِس کیاہ چھُ کاربن ڈاے آکسایڈ آفتابُک گاش سن لایٹ یتھ أسۍ ونان چھِ آکسیجن گلکوز تہٕ یُس یہِ ماحولس منٛز ونان چھِ دپان یُس یہِ زٔمیٖنس پٮ۪ٹھ چھُ بے شُمار تُہۍ تہِ چھِو وٕچھان زٔمیٖنس پٮ۪ٹھ چھِ تہِ پٔزۍ پٲٹھۍ بے شُمار اگر أسۍ زٔمیٖنَس اَندَر وٕچھان چھِ اَتہِ چھِ نیران کیٚمۍ کرٛل یورٕ چھِ زٔمیٖنَس پٮ۪ٹھ أسۍ وٕچھان اَتہِ چھِ ہاپَت تہِ جاناوار تہِ اِنسان تہِ سٲری یِمَن سارنٕے ہِنٛدۍ باپَتھ یِمَن زُو زٲژَن باپَتھ چھِ زِندٕ روزُن تیٚلی مُمکِن ییٚلہِ ہوا تہِ آسہِ صاف ییٚلہِ آب تہِ بیٚیہِ پَنُن اوٚنٛد پوٚک صاف آسہِ تیٚلہِ چھِ اوٚنٛد پوٚک زُو زٲژ سون ماحول بَناوان یعنی اوٚنٛد پوٚک زُو زٲژَن ہُنٛد یِہوٚے چھُ سون ماحول بَناوان زو زٲژ اکھ أکِس پٮ۪ٹھ اَنے اکھ أکِس پٮ۪ٹھ اگر نہٕ یعنی دارمدار چھِ أسۍ یِمنٕے پٮ۪ٹھ اگر
نظام چھُ دُنیاہَس منٛز چَلان، یہِ چھُ تیٚلہِ ییٚلہِ اَکھ أکِس پٮ۪ٹھ أسۍ اِنحصار تھاوان چھِ، دارمدار تھاوان چھِ. یعنی اگر اِنسانَس ژوٚٹ چھِ ضوٚرَتھ، بَتہٕ چھُ کھٮ۪وان اِنسان، ژوٚٹ چھُ، ٹھوٗل چھُ، ماز چھُ، دۄد چھُ، تھٔنۍ چھِ، ماز چھِ، ژامَن چھِ، مٮ۪وٕ چھِ، ماچھ چھِ، اور یہِ سورُے کَتہِ چھِ یِوان، یِم سٲری چیٖز کَتہِ یِوان چھِ، یہِ چھِ اِنسانَس سونٛچُن. اَتہِ چھِ سونٛچُن اِنسانَس یِم چیٖز کَتہِ چھِ یِوان. یِم سٲری چیٖز چھِ اَسہِ أنٛدۍ پٔکۍ کُلۍ، جاناوَر تہٕ جاناوَر دِوان. یعنی اگر أسۍ تھٔنۍ وٕچھو، یہِ کَتہِ چھِ یِوان، یہِ دۄد یہِ چھِ یِوان دۄدَس منٛز چھِ بَنان، یہِ دۄد چھِ یِوان گٲو نِش، ماچھ چھِ یِوان تۄلرَن نِش، ژامَن چھِ یِوان أتھۍ دۄدٕ منٛز چھِ حظ، یہِ چھِ أسۍ ژوٚٹ چھِ بَنان أتھۍ ٲٹِس، اور یہِ بَتہٕ چھُ بَنان اَتھ توٚملَس. یہِ سورُے ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، اور یہِ چھِ میلان اَسہِ ییٚلہِ اَسہِ یِم زُو زٲژ ٹھیٖک آسَن. تہٕ اَمہِ پَتہٕ پَرو أسۍ برونٛٹھ کُن تہِ، تہٕ فِلحال کَرو أسۍ یَتھ یاد نُم بُترٲژ، اوٚنٛد پوٚک، ماحول، زُو زٲژ، گاسہٕ کھاو، ماز کھاو، کھٮ۪ناکَل، توازُن تہٕ تَبٲہی. بیٚیہِ کَرو أسۍ تعلیٖم تہِ، بیٚیہِ آسوس بار بار ریٖڈِنٛگ کَران، تہٕ بیٚیہِ آسو اَمیُک پیج تہِ سۭتۍ سۭتۍ لیکھان. اَسَلامُ علیکُم ورحمتہ اللہ.